اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ Class fifth, subject Kashmiri, date چھُ 12/8/2020۔ ٹاپک چھُ وفادار تہٕ اَمہِ کٮ۪ن سوالن ہٕنٛدۍ جواب۔ وارٕ بوٗزیو، مۄنٛجہِ ہٕنٛدیو کنو تھٲیزیو یاد۔ سوال چھُ مثال وٕچھِتھ لیکھِو جواب۔ کیونکہ تۄہہِ چھو برونٛہہ کنہِ گوٚبرو مثال دِتھ۔ مثال چھِ پٔژھۍ لوہ بنیو وزیٖر تِکیازِ سُہ اوس چالاک تہٕ گاٹُل۔ کیونکہ تۄہہِ چھُو، یِم چھِ خٲلی جایہِ بَرٕنۍ۔ اَمہِ کِنۍ تھٲیزیو تُہۍ پوٗرٕ خیال۔ نمبر 1 چھُ کھرس بنیو رٲچھ در تِکیازِ ڈیش ڈیش چھُ پتہٕ واتُن۔ کھرس بنیو رٲچھ در تِکیازِ سُہ اوس زوراوار تہٕ تیز۔ سمجھ چھُوا یِوان؟ صاف صاف لیکھزیو۔ نمبر 2، کاو بنیو کٲشِر۔ تۄہہِ چھو یہِ پوٚرمُت، یہِ چھِ لیسن اَسہِ پٔرمٕژ۔ کھرس، کاو تہٕ شالہٕ سُنٛد دٲستان چھُ اَسہِ پوٚرمُت سۭتۍ سۭتۍ۔ آز کاو بنیو کٲشِر تِکیازِ، اچھا، کھرس بنیو رٲچھ در تِکیازِ سُہ اوس زوراوار تہٕ تیز۔ سوال نمبر 2 چھُ بیٛاکھ، کاو بنیو کٲشِر تِکیازِ سُہ اوس دانا، بیٚیہِ چھے تس تیز وُپھ۔ سُہ بنایو کٲشِر، سُہ اوس دانا، بیٚیہِ اوس وُڈان، یعنی تیز وُپھ مطلب گوٚو سُہ اوس وُڈان۔ نمبر 3، سہن ہیٚژ ووٗنٛٹہٕ سٕنٛز رٲچھ پانس ذِمہٕ۔ سمجھ چھوا یِوان؟ شاباش۔ سہن ہیٚژ ووٗنٛٹہٕ سٕنٛز رٲچھ پانس ذِمہٕ، تِم چھِ ڈیش ڈیش۔ تِکیازِ تٔمۍ بچوو میون، سُہ وَنان، تٔمۍ بچوو میون زُو رٲگِستان کہِ تَژرِ نِش۔ سمجھ چھوا یِوان؟ تَوَے چھِ تٔمِس ذِمہٕ دٲری رَٹان پانہٕ۔ نمبر 4، ووٗنٛٹ بنیو سہس یار۔ سمجھ چھوا یِوان؟ تِکیازِ ووٗنٛٹ درٛاو وفادار۔ سمجھ چھوا یِوان؟ یہِ چھُ یُتھُے، یہِ سوال گژھِ وارٕ تھاوُن پننہِ کاپی پٮ۪ٹھ لیکھِتھ، پتہٕ کوٚر یاد، انشاءاللہ اللہ تعالیٰ۔